لکھاز دوپن اس تے بدماش تے گانی کیا نام اے واریہ واریہ Kios manın, kios manın. Assalamu alaikum wa rahmatullahi wa barakatuh dosto meherbani te meherbani karit jani video last time meherbani te meherbani karit be kar jani video jyad sat share meherbani karit khuda sin pas kar jani video sari bhai bini zarur to zarur share chalo bona te masla kya cha matlab iman us ladka ak damki divan to cha pais ladko kus hai shishman damki us divan matlab kya kya us iman manan to ونو تھی پانے ونو تھی کیا ون اس کور تم تان رام نمبرن راس بہہ بجے فون پتہ کتیا فون کر تم کر لگ بھگ لگ بھگ کر تم فون زہت بالکل مگر توتام تلان بالکل کی تم فون تو فون پہ فون فون پہ فون فون پہ فون کت مان خاندار دن یہ کس کر شوکت صبح یہ کس کر فون دس ہے یہ پائے یہ کس رام نمبر کیا یہ پائے کی فون تل ات گئی ام لوگ اردو حس کر مے توگ نا یور واپس اردو حس کی ام لگ یور لکھ لکھ حس کڑنے دپن ہے دپن بہن چود مادر چود چورا ریکارڈنگ چھ اہن حس مے حس سالم ریکارڈنگ مس تھما سا اے ٹو زڈ حس کر ٹارگیٹ یہ حس یہ ونان ہے بہ حس مارنا چھ بہ حس مارنا چھ کت وجہ پہ یہ حس یہ ون پہ دپان اس ہے ون عمر کروشن کھی ٹھے پندہ ساس روپیے ٹھن یہ ٹار کیا ون ٹھن یہ ٹار حس مے کھی عمرن عمرن کھی ٹھے پوسہ نپس نا تم کھمت تم کھمت کہین دپن ہے بہ دمے دہ لچھ روپیے جمع کر اگر تمہیں ونکھ یہ قرآن قسم تو رب مدینم صبح تم تھوت وتن یمس ورائے نش میں کی تو نشم کم سنز درے تو خدا رسولس پہ خدا مہ دینم صبح تم تھوت وتن ون دن بہ دمے ٹھیک دون دہن مجھے ٹھیک پہ زہ لچھ روپے دہ لچھ روپیے جمع کر ون یہ غلط بیان ہے عمرن کور مے یت پہ عمرن کور مے ہت پہ تم کھی مے پوسہ تم کھی مے پندہ ساس تم کھی مے وہ ساس تم کھی مے ترہ ساس سہ تہ غلط بیان یمن حسم پان ون کی نامت لڑائی لڑائی بالکل یمن اس پان ون کی نامت لڑائی حس ام روٹ اس مندس بہ یہ پہ ون دن ون عمرن بدل یہ یہ ہن تو ٹھیک کتا کھو عمرن ون ٹار ٹھہ دم بہت اگر ٹھیک یہ غلط بیان دیا ٹھہ دم بہت صبح تام دمے اہن حس مے ون امس ہے مہربانی کر اہن حس مے ون پہ امس مپس ہے عمرن کی مے پندہ ساس روپیے ونمس اکہ دہ لٹ مگر ونمس اختی حس ونمس نا پوز ونمس نا پوز کمہ موجوب ون تمس ام کھی مے پونس تم دہ دن بہ ترا دون دہن مز کرو بہت دہ لچھ روپیے حج جمع بہ دمو دہ لچھ تم کر پہ میانہ خاندار سی لکھ لکھ حس دن تہ بدماش تہ گانی کی نام واریہ واریہ ون ام اپور حس من لائق ون تہ سو بھائی سان بین سن مان ث برادر چھو تہ بوز تو ام نفر مطلب بہ ہم امس ذلیل انسان سن ناو ہم بہ کی مطلب یہ بچور فیمس گھن تم پہ مطلب میون ناو ہوں تو یہ مطلب غریبن فون کران ہے تھی ورنہ ہو تھی ورنہ یہ ات آئے تک سات کی تمس ویڈیو بنوت چلو مے پی تم سی کم فرق تو اگر مے کس روپے آس کھم مطلب سہ ہن مے پرو یتھے کن چل نا کیس ون اتھے کن مطلب ہے ثہ بنا ویڈیو ٹھیک مے بہ ہوتا ٹھیک کر مدد
لال چھُ مطلب لالچہِ منٛز چھُ وٕنکیٚن چھِ لالٕچ ہر کٲنٛسہِ. اگر وۄنۍ مےٚ تہِ وۄنۍ کانٛہہ ہے ژےٚ مےٚ رۄپیَس 10 لچھ ژٕ وَن یِتھ کٔنۍ مطلب ہو سکتا ہے بہٕ تہِ ما ہیٚکہٕ ؤنِتھ ہے أمۍ ہسا کوٚر مےٚ یِتھ کٔنۍ أمۍ ہسا کوٚر مےٚ یِتھ کٔنۍ. گواہ چھُ یَتھ یہِ مےٚ چھِ مطلب کال رِکاڈِنٛگ سارے موٗجوٗد تہٕ یہِ چھُ گوٚمُت مجبوٗر وَننَس پٮ۪ٹھ. أمۍ چھُ تٔمِس ووٚنمُت تہِ ہے عُمرَن ہسا کھے مےٚ پونٛسہٕ ووٚنمُت چھُ تَس پَتہٕ نہ اہن حظ مےٚ ووٚنُس حظ. تہٕ تُہۍ وٕچھو پانے مطلب یہِ کۭژاہ ذٔلیٖل حرکت چھِ کران. یِمو چھِ یِمن ٹارچر کران رٲژ سٕنٛز 12 بجہِ رٲژ سٕنٛز 1 بجے ہاو تٔمِس سِکریٖن شاٹ تہٕ سُہ چھُ یِمن رٲژ سٕنٛز 12 بجے تہِ فون کران. تَمہِ پَتہٕ چھُس وَنان خانٛدارنہِ تہِ فون یِہوے وۄنۍ تہٕ ییٚمۍ اوس نہٕ واریاہَس کالَس ووٚنمُت کیٚنٛہہ. پَتہٕ ییٚلہِ أمِس أمۍ چھُ یِمن یوٗتاہ ٹارچر کوٚرمُت کیاہ دوٚپ مول کیاہ چھُ مےٚ دوٚپُن مےٚ چھُ مول حظ کینٛہہ نہ ڈی آی جی حظ. آ بِلکُل ڈی آی جی چھُ مےٚ دوٚپمُت چھُنَکھ مےٚ چھُ مول ڈی آی جی. اگر نہٕ تۄہہِ پاے مےٚ گٔے مےٚ سۭتۍ گٔے گیڈ حظ. آ بناوتھ ژٕ کالہٕ کالے ژٕ ژھٕنوتھ بیٚیہِ جیل حظ ؤری یَس سُمَتھ. آ دوٚپ أمۍ دوٚپمُت چھُنَکھ بہٕ کرناوو تۄہہِ دۄنوٕنی کیس تہٕ اگر نہٕ تُہۍ مطلب یہِ مطلب اَپُز بیان دِیو ہے عُمرَن ہسا کھے اَسہِ پونٛسہٕ. تُہۍ وٕچھِو کۭژاہ ذٔلیٖل حرکت چھِ کران لۄکٹِس موسم بَچَس تہِ چھُ یہِ دھمکی دِوان ہے بہٕ مارن وۄنۍ مول. تُہۍ ہاوٕ بہٕ وَٹس اَپ کال تہِ أمۍ کۭژاہ کال چھِ یِمن کٔرمٕژ مطلب کۭژاہ میسیج چھنکھ کٔرمٕژ تِم تہِ ہاوو تۄہہِ بہٕ. یِم مطلب یِم لیکھ أمۍ یِمن کٔڑمٕژ چھِ باخۄدا بارسول اگر بہٕ مطلب تِم تۄہہِ برونٛٹھ کُن شو ہیٚکہٕ کٔرِتھ کینٛہہ. وۄنۍ ہاوو بہٕ تۄہہِ تٔمۍ سٕنٛز کینٛہہ کینٛہہ لیکھٕ مطلب تٔمۍ کیاہ کیاہ چھُ یِمن ووٚنمُت تِم کورِ لَک چھِنہٕ أمِس کَڑِمَژٕ تِم ہاوو بہٕ تۄہہِ کینٛژاہ ہاوو تۄہہِ بہٕ. چلو ناظرین کینٛہہ چھُنہٕ پَرواے مطلب ییٚمِس یہِ کَرُن اَسہِ تہِ کٔرِتھ تہٕ باقٕے مِلو أسۍ بیٚیِس کُنہِ ویٖڈیوَس منٛز توٚتَن تامَتھ اللہ حافظ.